ناو غنی بھائی چھُ آمُت پروگرامس منٛز کرنہٕ۔ غنی بھائی۔ آ، سُہ تہِ حظ۔ آ۔ ناو کرو بدل کینٛہہ سٹارٹ بیٚیہِ أتھی سۭتۍ۔ پتہٕ تھوڑا بہت، تھوڑا۔ فایرنگ اکھ، فایرنگ۔ اچھا، فایرنگ سۭتۍ۔ فایرنگ پَر اکھ۔ آ۔ ہیلو! بابا، کیٛاہ حظ؟ ہے، او فایرنگ آے، گوٚبرا۔ ہے، او فایرنگ آے۔ ہے، او لوٚگ سا، او بلاے۔ بابا، بابا، ژھۄپہٕ کر تہٕ۔ حالتہ چھِ نیٚبرۍ کِنۍ خراب۔ فایرنگ آسہِ سَخ گژھان۔ بابا، بابا، ہے، او گوٚبرا۔ ہے، او کیٛاہ کرو گوٚبرا؟ ہے، او بابا صاحب بۄن۔ بہٕ کۭتیٛاہ پیٚیہِ اوٚن؟ ژٕ کَتھ دَپان بہٕ اوسُس بۄن؟ حالس نیٚبرۍ کِنۍ خراب۔ ژٕ چھُکھ بوزان؟ ہوٗنۍ کۭتیٛاہ چھِ وۄران؟ بابا، حالت چھِ سَخ خراب۔ واے خۄداے۔ بابا، اگر دروازٕ ترٛووُتھ یَلہٕ، مگر ژھۄپہٕ کٔرِتھ ؤسۍ زِ بۄن۔ شاید کٔرنَس مِلٹری وٲلۍ کرٛیک۔ ہے، یہِ کیٛاہ وَنان؟ نٮ۪صف رات ہے۔ کیٛاہ ژٕ بابس کَتھ کَرے؟ باب کَتھ پوٚت کھۄرے واپس۔ بابا، کیٛاہ ووٚن ہاے؟ یو گوٚبرو، ہے لوٚگ سا، یو بلاے۔ یِمو چھِ کٔڑمٕژ گاو نٮ۪بر۔ بہٕ کَتہِ پیٚیہِ کاو؟ وٕنکیٚنَس چھُ زوٚوُس لاگُن۔ چھُکھا وٕنکیٚنَس گاو ژھانڈان؟ بہٕ تہِ گٔمٕژ گاو یَلہٕ۔ واے خۄداے، زیادٕ گوٚو وۄتھٕ یَلہٕ۔ واے خۄداے، یہِ وٕنکیٚنَس سَخ حالات خراب، زیادٕ گوٚو دانٛد یَلہٕ۔ واے خۄداے، بابا، حالات صحیح خراب۔ ہوٗن چھُ سَخ وَران، زیادٕ چھِ کران مِلٹری وٲلۍ وارلِس۔ کَتہِ چھِ گژھان؟ بابا، یو گوٚبرو، ہے، او کیٛاہ کرو گوٚبرا؟ بابا، مےٚ تہٕ بوز نہٕ فایرنگ کَتہِ چھِ گژھان؟ بابا، یو کیٛاہ کرو؟ اے، اے، بھائی۔ ہے گوٚبرو، ہے گوٚبرا، مےٚ اَنو کانٛگٕر گوٚبرا۔ بہٕ کَتہِ گٔیا چھانٛگٕر؟ پھٕٹیا پاش، وٕنکیٚس کَتہِ بَنہِ زالُن گاش، چٲنۍ کانٛگٕر ژھانٛڈُن۔ شُکر پننہِ خۄداے، یِمو کھول تہِ روشن گول تہٕ مےٚ آیہِ کانٛگٕر اَتھِ۔ بابا، گٔیا چھانٛگٕر، أمۍ روشن گول تہٕ نارٕ سۭتۍ آیہِ کانٛگٕر اَتھِ۔ تَتھ ژھۄپہٕ کر تہٕ، حالت چھِ نیٚبرۍ کِنۍ خراب۔ ہے گوٚبرو، ہے وۄنۍ کیٛاہ کرو؟ واے خۄداے، بہٕ گوٚو شاید مُلُس۔ او، ژٕ مہ گابر، یہِ چھِ میٛٲنۍ ایلرجی چلان۔ او، ژٕ مہ گابر، یہِ چھِ میٛٲنۍ ایلرجی چلان۔ ہاں؟ ہیلو۔ بیٚیہِ چھُنہ کینٛہہ خاص؟ وعلیکم السلام۔ اچھا، اچھا، یہِ، ہیلو۔ خبر پَر اکھ وَن۔ اچھا۔ ہیلو۔ بھائی، بس ٹھیٖک تُلان پَتہٕ۔ اَصٕل ڈاکٹر، ٹھیٖک بھائی۔ واہ، واہ، واہ۔ کامہِ زیادٕ اوس بیٚیہِ کیٛاہ؟ آو، نٔے تہٕ پھٔلِن، غم چھال نٔے تہٕ پھُرُن۔ سون پروگرام چھُ، کٲنہِ بوزُن پروگرام چھُ۔ اہن حظ، آو۔ تہٕ ڈاکٹر صٲب، مےٚ پیٚیہِ منٛزَے کَتھ اَکھ یاد۔ تہٕ تُہۍ ٲسِو گٔمٕتۍ راتھ بڈگوم۔ آ، کُس کَتھ پوٚتُم یاد؟ کُس مٔتِس کَتھ پوٚتُم یاد؟ تہٕ مےٚ حظ گٔے کٲم ڈاکٹر صٲب۔ تہٕ بہٕ حظ گوٚوُس اورٕ راتھ بڈگوم۔ تہٕ سٮ۪ٹھاہ مُشکِل تَتہِ، سٮ۪ٹھاہ ناپاے دادا، دۄب تہٕ خۄب اوس تِمن سڑکہِ گوٚمُت۔ سٮ۪ٹھاہ پاے مٔلۍ ٲس تِمن سڑکہِ گوٚمُت، سٮ۪ٹھاہ مُشکِلات ٲسۍ تِمن سڑکہِ گوٚمُت۔ اَدٕ مےٚ گٔے پانَس کٲم، بہٕ گوٚوُس پانَس أکِس ڈیمَس سۭتۍ پھٕٹِتھ۔ اَدٕ یورٕ کانٛہہ ایمیزون اَکھ، دَپان، ہَتہٕ حظ، ژٕ کَتھ چھُکھ نِندَن اوسمُت؟ ہا، مےٚ دوٚپ، بہٕ ہا چھُس ریڈیو کشمیر ڈائریکٹر، مےٚ چھُ آسان نِندٕ وولُے۔ کَتھ ٲسۍ کران أسۍ بیول وَونٕچ۔ آ، تہٕ وٕچھ حظ، أسۍ ٲسۍ کَتھ کران بیول وَونٕچ۔ سون کٲنہِ بوے چھُ، سون زٔمیٖندار بوے چھُ، أمِس پٮ۪ٹھ تھاوُن دھیان، أمِس پٮ۪ٹھ تھاوُن ہوش۔ أسۍ کُس کَتھ چھِ آسان کران؟ أسۍ چھِ مُفت کَتھ چھِ آسان کران۔ تو یہِ ہسا یہِ، یا یہِ زٔمیٖن چھِ نرم تہٕ لال تہٕ نگیٖن چھِس بَران۔ آسمان چھُ تَکُر تہٕ شیرٕ سوزان۔ اہن حظ، آ۔ تہٕ اہن حظ، یِم دَپان، یہِ ہسا یہِ بوزَن وٲلۍ، یِم چھِ کَتھٕے یَتھ کران۔ اَسہِ چھا یَتھ پنٛنِس سٹوڈیوَس منٛز کینٛہہ، یہِ ہسا یہِ اِنتظام کینٛہہ بٲتُک تھوٚومُت؟ آ، کیٛازِ نہٕ؟ کیٛازِ بوزَن والٮ۪ن ہٕنٛدِ خٲطرٕ أسۍ چھِ بوزان۔ اہن حظ، آ۔ تو اَسہِ چھِ یہِ ہسا یہِ تھوٚومُت یہِ حظ محمد اسماعیل میٖر صٲب مُجگنٛڈِ پٮ۪ٹھ آمُت حظ، مُجگنٛڈی۔ یِمو چھِ کیٛاہ تام یہِ ہسا یہِ لٲلہِ مِصرا ووٚنمُت یَتھ نَسَن، تہٕ یِم کَرَن یہِ پَنٕنۍ لٲل پیش۔ خلیل کیٛاہ چھُ پھش دِوان؟ اِنسان مٲرِتھ اِنسان ما چھا کانٛہہ کھٮ۪وان؟ اوے واے خلیل اشراے کیٛاہ چھُکھ پھش دِوان؟ اِنسان مٲرِتھ اِنسان ما چھا کانٛہہ کھٮ۪وان؟ اچھا، دَپان ییٚمہِ وقتہٕ خلیل الرحمان علیہ السلام یہِ ہسا یہِ قۄربان کرنہٕ خٲطرٕ نیوٗکھ تہٕ حضرت اسماعیلن تہٕ أمۍ اوس خواب وٕچھمُت۔ خواب آو أمۍ سٕنٛدۍ خلیل الرحمان علیہ السلامن سٕنٛدۍ مٲلۍ اوس خواب وٕچھمُت پنُن ٹوٹھ اولادٕ قۄربان کرُن۔ خٲر، صُبحٲے چھُ وۄتھان یہِ، یہِ چھُ أمِس نیٚچوِس وَنان، "اہن حظ، اولادِ صالح اوسُس۔" آو۔ تہٕ أمۍ ووٚن أمِس یہِ خواب، دوٚپُس، "اَے گوٚبرٕ، مےٚ وُچھ یِتھ کٔنۍ۔" دوٚپُس، "اَے بَبہٕ، اگر ژٕ وَنان چھُکھ پَتہٕ، پَکھ وۄنۍ، کر ژٕ مےٚ ذبح۔" خٲر، أمۍ نیوٗ یہِ ذبح کرنہٕ خٲطرٕ، شاید چھُ دِوان پھش، اَتہِ وَنان، ہاں خلیٖلا شرٛاے، کیٛاہ چھُکھ ژٕ پھَش دِوان؟ اِنسان مٲرِتھ اِنسان ما چھا کانٛہہ کھٮ۪وان؟ تہٕ أمِس آو وحی، دوٚپنَس، ہَے، یہِ ہسا یہِ، خلیل رحمان علیہ السلام، ژٕ کیٛازِ چھُکھ دِوان شرٛاکہِ پھَش؟ تہٕ آدم ماز کھیٚیہِ نہٕ کٕہٕنۍ۔ خٲر وۄنۍ، تہٕ أمِس چھُ شاخ پوران کِہیٖنۍ، أمۍ ژھُن مۄیہِ وازٕ ژوٚٹنہِ۔ أمِس اوس اللہ تعالیٰ سُنٛد حُکُم، أمِس شرٛاکہِ خلیل رحمان علیہ السلام سُنٛد مۄیہِ وازٕ ژٔٹِن ژٕ۔ خٲر وۄنۍ، ییٚمہِ وقتہٕ وۄنۍ ییٚمہِ، یہِ ہسا یہِ شرٛاکہِ مۄکلو پھَش دِتھ، شاخ چھُنہٕ پوران کِہیٖنۍ، تہٕ خلیل رحمان ووٚتھ شرٛاکہِ کُن، وَنان چھُس کینٛژھا۔ ہا، شرٛکے وَن تہٕ کیٛازِ چھُکھ نہٕ پوران؟ وٲے، وٲے، شرٛکے وَن تہٕ کیٛازِ چھُکھ نہٕ پوران؟ مےٚ چھِ تٔمۍ سُنٛدُے پٮ۪ٹھَے فرمان۔ واے، شرٛکے وَن تہٕ کیٛازِ چھُکھ نہٕ پوران؟ داستان۔ وۄنۍ یُتھُے داستان بوزان خلیل رحمان علیہ السلام دوٚیِم قٕسط۔ بیٚیہِ کیٛاہ وَنہٕ کینٛہہ؟ ؤنِو حظ کینٛہہ لیٹسٹ پانہٕ۔ مٔنٛزۍ اوس نہٕ حظ کران سُہ بولیا بولہِ کیٛاہ؟ اچھا، بولہِ ما گژھان، یہِ چھُنا ہوٚٹ گوٚمُت بنٛد۔ یہِ چھُنا تھوڑا بہت کھُل۔ کینٛہہ۔ وۄنۍ ما ترٛاوو أسۍ چٲنۍ کِلِپ پَتہٕ ہورٕ موبایلَس منٛز۔ خۄدایَس حوالہٕ۔ آ۔ ڈاوُن لوڈَس منٛز آ، ساروِیَن ترٛاوو۔ یہِ کٔرِو کَمپیوٗٹرَس پٮ۪ٹھ دِیِو ساروِیَن پَتہٕ یہِ۔ مگر وٕنکیٚس چھُنہٕ ہُہ ٹھیٖک کِہیٖنۍ۔ وٕنکیٚس چھُنہٕ ہُہ ٹھیٖک۔ اَمہِ سۭتۍ بَڑی نا پَتہٕ ژےٚ یی نا پَتہٕ سٲری ژھانٛڈ۔ کینٛہہ وَن کینٛہہ خاص اَصٕل پَہَن۔ وَنَے بہٕ جوک تُلہٕ صٲب وۄنۍ کینٛہہ جوک وَنَے بہٕ۔ ہاں؟ السلام علیکم تُلہٕ صٲب، ٹھیٖک پٲٹھۍ؟ آ، کران چھِ جانے دَے گٔر دۄہ دۄہ تہٕ بیٚیہِ کیٛاہ یار۔ نہ حظ وۄنۍ تُلہٕ صٲب، بہٕ حظ چھُس سٮ۪ٹھاہ پریشان تہٕ چٲنِس اَتھ یہِ ہسا یہِ سوال دِنَس منٛز۔ آ، کوٚرمَے کیٛاہ؟ سیوٚد سادٕ اَکھ اِنسان چھُس۔ نہ حظ وۄنۍ تُلہٕ صٲب، اَسہِ چھِ یَتھ سٹوڈیوَس منٛز یِوان کینٛہہ خط، یِمَن خطَن اَسہِ جواب چھُ پٮ۪وان دیُن۔ تہٕ تُلہٕ صٲب، اَسہِ چھُ خط، گۄڈٕنیُکُے خط ووتمُت تہٕ یِمو چھُکھ اَتھ پٮ۪ٹھ لیوٚکھمُت۔ دوٚپمُت چھُکھ، ہَتہٕ حظ، اَسہِ ؤنۍتَن تُلہٕ صٲب، اَسہِ کیٛازِ چھِ کَلَن پٮ۪ٹھ گوٚمُت کرٛہُن مَس یاف؟ آ، بوز ہا ژٕ یار، اَسہِ کیٛازِ چھُ گوٚمُت کَلَن پٮ۪ٹھ کرٛہُن مَس یاف؟ خۄدایَن چھُنَے کٔرمٕژ عنایت۔ کَلَس پٮ۪ٹھ چھُنَے دیُتمُت کرٛہُن مَس۔ وارِ نہٕ خۄدا صٲبَن سبز مَس دِژَے۔ أتۍ کَڑہَنَے تِم چاروٲے، تِم دِہَنَے نہٕ وَتہِ پَکنہٕ، تِمَن گژھِ ہا اَسہِ گاسہٕ پٔجی۔ ہَتہٕ حظ تُلہٕ صٲب، سوالَس چھُکھ ژٕ برابر جواب دِوان۔ مگر تُلہٕ صٲب، ژٕ وَن تہٕ مےٚ اَکھ کَتھا اَکھ، تہٕ مےٚ چھُ تۄہہِ سوالَس بیٛاکھ سوال پرٛژھُن۔ ہَتہٕ حظ تُلہٕ صٲب، ییٚمہِ تہِ ساتہٕ أسۍ ٹھوٗل بوزان چھِ، پَتہٕ چھِ آسان اَتھ کٔنٛڈ تُلنَے کٔمۍ تام أنٛدرٕ کِنۍ یہِ ژوٚپ کوٚڑمُت۔ مگر اَسہِ بوزناو ژٕ، یہِ کیٛاہ دٔلیٖل چھِ؟ آ، بوز سا یار، مایور صٲب، یِم گٔے اَرٮ۪ن أچھَن اۄنٛگجہِ تارِ۔ اگر أسۍ یِمَن ییٚتہِ وَنو، یِم کَرن کٲم، أسۍ سوزن درجن کھنٛڈ میون گرٕ بُزِتھ۔ یِمَن وَنہٕ بہٕ موقعہٕ کٔرِتھ، یہِ کیٛاہ دٔلیٖل چھِ؟ تہٕ نہ حظ وۄنۍ تُلہٕ صٲب، مےٚ وَن تہٕ ژٕ، یہِ ہسا یہِ کیٛاہ دٔلیٖل چھِ ییٚتی؟ ہا، بوز ہا، مےٚ چھُ آسان اَتھ ژےٚ کوٚڑمُت ژوٚپ، مےٚ چھُ آسان اَتھ مےٚ کوٚڑمُت ژوٚپ، اَتھ ژےٚ کوٚڑمُت ژوٚپ شیطانَن۔ تُلہٕ صٲب، اَسہِ وَن تہٕ ژٕ سوالَس جواب بیٛاکھ۔ اگر ییٚمہِ ساتہٕ مہرِ چھِ اَنان، پَتہٕ چھِ یہِ مہرِ تختَس تھاوان، یہِ گژھِ خۄش آسٕنۍ۔ آ، کیٛازِ نہٕ؟ بِلکُل۔ تہٕ تُلہٕ صٲب، ژٕ وَن تہٕ اَسہِ، مہرِ چھِ تختَس تھاوان، پَتہٕ چھِ یہِ بیٚہوان، پَتہٕ کیٛاہ چھِ یہِ کَلہٕ تھاوان بۄن کُن؟ یہِ کیٛاہ چھِ آسان سونٛچان؟ آ، بوز۔ زانٛہہ آیہِ نہٕ سمجھ، آ، زانٛہہ آیہِ نہٕ سمجھ۔ یہِ مہرِ ہُنٛد کَلہٕ بۄن تھاوُن۔ کیٛازِ؟ بنٛڈٕ پورِ سڑکہِ ہٕنٛدۍ روڈ پھٔتۍ مٮ۪نٛگَن منٛز۔ ژےٚ کیٛاہ یہِ سمجھ یہِ مہرِ ہُنٛد کَلہٕ بۄن تھاوُن؟ تہٕ نہ حظ، تُلہٕ صٲب، اَسہِ بوزنو تۄہہِ آز وجہ سان۔ تہٕ یہِ کیٛازِ چھِ بۄن تھاوان یہِ کَلہٕ؟ بوز، یہِ مہرِ کیٛازِ چھِ کَلہٕ بۄن تھاوان؟ أمِس چھِ آسان بِچارِ اَتھ گَرَس ژور گَرٕ بَناوٕنۍ، یہِ تخت اُلٹاوُن۔ اَتھ گَرَس ژور گَرٕ بَناوُن، تَوَے چھِ آسان یی سونٛچان، بہٕ کَمہِ طریٖقہٕ بَناوٕ یہِ ژور گَرٕ تہٕ یہِ کِتھ کٔنۍ اُلٹاوٕ۔